کیٛاہ کوٚرتَن دۄہے؟ کَتے چھے؟ ہاے، میٛانہِ خۄدایا، میٛٲنِس قٕسمَتَس کیٛاہ بَلاے اوس؟ ہتا چایہِ پیالہٕ ہا نیٛانوتھم اَتھٕ منٛز۔ کَتے چھے؟ ترٛاو مےٚ ہاو، کَتہِ چھے؟ ژٕ کَتھ چھُکھ مےٚ دٲدۍ کانٛگٕر وَنان؟ یہِ وَدُن پَدُن کر بنٛد۔ وۄتھ تھوٚد۔ وۄنۍ ہے وٕچھ زِ شہریار کوتاہ محبت چھِ ژےٚ سۭتۍ کران۔ بہٕ آسے یَوچہِ جایہِ پرٛاران۔ اگر آیکھ تہٕ گوٚو جان، اگر نہٕ آیکھ، پانے وٕچھکھ مٔرِتھ میٲنۍ لاش، پتہٕ تری فِکرِ شہریار کوتاہ محبت چھُ ژےٚ سۭتۍ۔ تَلہ نیر۔ خۄدایا، دَپان چھَس کیٛاہ کَرٕ، مےٚ چھُنہٕ سَمجھٕے یِوان۔ کۭژ پریشٲنی ؤژھ مےٚ یَپٲرۍ، دوٚپُم اگر نہٕ ژٕ آیَکھ، ژٕ وٕچھَکھ پانَے۔ مےٚ گٔے بے قرٲری۔ سنا کورِ، ژٕ چھُکھ تَنہٕ ییٚتی بِہِتھ أتھۍ ٹٮ۪نشَنَس سۭتۍ۔ اہن نا لالا، اوٚنتھا یہِ سامان؟ سورُے سامان اوٚن مےٚ، سُہ ترٛوو مےٚ آٹوَس منٛز۔ اچھا، ٹھیٖک۔ سُہ واتہِ یوٗرۍ۔ وۄتھ گوٚبُر، یہِ ٹٮ۪نشَن گژھِ نہٕ ہیوٚن۔ وۄتھ، أسۍ اَژو اَندَر، أسۍ چٮ۪مو مٔلۍ پٔتٕر چایہِ کَپا بَنٲیِتھ۔ یہِ ٹٮ۪نشَن گژھِ نہٕ، اَتھ ٹٮ۪نشَنَس سۭتۍ گژھِ نہٕ روزُن۔ بٔلۍ چھَکھ ہٮ۪وان ٹٮ۪نشَنا کَتھ پٮ۪ٹھ؟ ژےٚ ووٚنُے مےٚ اَکے ساتہٕ، یوٗت کال لال چھُ زِندٕ، تیوٗت کال مہ ہےٚ ژٕ ٹٮ۪نشَنٕے۔ کرے اِنسان آرام پان، تُلان چھِ ٹٮ۪نشَن یہِ ممتاز۔ او، دِتہٕ نظر، دۄہ کوٚت چھُ ووتمُت۔ بس وٕچھے ممتاز دۄہلے خواب۔ چھے دپان، ببہٕ نیتن مگر ہمے دم۔ ہتے، کۭژاہ فِکر چھے ژےٚ أمِس سۄنہٕ ہٕنۍ۔ خٲر، ژاٹھٕے کتھا، اوٗرۍ چھِ ونان، مےٚ چھُ کھاہس پٮ۪ٹھ گژھُن، بہٕ دِمہٕ تپٲرۍ، دِمہٕ بہٕ نظرا، بہٕ وٕچھٕ کوٚت وٲتۍ۔ ژھٕن بلاے سٲرسٕے، ییٚلہِ اوکُن اِنسان سَزِ، تیٚلہِ چھُنہٕ کرنُے کینٛہہ۔ ہتے ممتاز ہے، ڈاینہ چھُ یِہُس 4 ؤرین سُمب۔ بس یہِ پریشٲنی یتھ ناپاکٕچ۔ کر خۄدایہِ خۄدایہِ، تُلان مےٚ تہِ ٹٮ۪نشن تہٕ پانس تہِ۔ چلو، یہِ زنہِ زم یُتھ اوکُن پزِ نہٕ سزُن۔ سنا، ژےٚ کیٛازِ گٔیے میٛانہِ ییٖژ نفرت؟ ٹھیٖک۔ فون ہے ٲسٕکھ ژٕ تہِ کران تہٕ بہٕ تہِ اوسُس کران، مگر اتھ تہِ چھُ سُہ قصوٗروار مےٚ ٹھہراوُن۔ سنا، ژٕ کر تہٕ امہِ کھۄتہٕ مےٚ سۭتۍ نفرت، مگر شیریارنہِ دِلہٕ منٛز نَے نیران ژٕ۔ سُہ نَے چھُنہٕ سوال۔ ییٚلہِ یہِ شیریار مَرِ، ادٕ ہے مِٹہِ چون ناو دِلہٕ پٮ۪ٹھ۔ ژٕ کر تہٕ خبر کۭژاہ نفرت، مگر اتھ بدلے کرٕ بہٕ ہر وِزِ ژےٚ سۭتۍ حدٕ کھۄتہٕ زیادٕ محبت، یوٗت نہٕ لٲلہِ آسہِ مشوقس سۭتۍ کوٚرمُت۔ ثنا، ژےٚ ہے سی پننہِ جایہِ خیال۔ شہریارس ترٛٲو مےٚ تھپیر، أمِس مَشہٕ بہٕ۔ یہِ نے ترٛووُتھ نہٕ ژےٚ تھپیر، یہِ ہے ترٛووُتھ ژےٚ میٲنِس دِلس چھاپ۔ یہِ چھاپ نہٕ زندگی بھر ژَلہِ۔ ژٕ کَتہِ مَشکھ مےٚ؟ شہریار اوسُے ژےٚ عمر بھر کے لیے محبت کران۔ ثنا، چانہِ بٕتھِ تَلے چھُ مےٚ تران فِکرِ، ژٕ چھَکھ شہریارس سۭتۍ محبت کران، مگر بہران چھَکھ نہٕ وننس کینٛہہ۔ سُہ بنایہِ ننٮ۪م سورُے۔ ژٕ چھَکھا مےٚ سۭتۍ محبت کران کِنہٕ نہ؟ گۄڈٕ کیٛاہ گژھِ ہے اِنسان گرٕ پریشٲنی بغٲر؟ تُلان چھِ تَتہِ یہِ ممتازٕ ٹٮ۪نشن، کیٛاہ کوٚرُتھ، کیٛاہ ترٛووُتھ؟ زَن چھِس لٔژ کَتھا کینٛہہ۔ ما چھُ برونٛٹھ گژھان أمِس لٔڑکَس منٛز؟ ہے گوٚبرا، باسان چھا گژھان؟ ہے، السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ۔ شُکُر۔ گوٚو پہچان گٔے۔ ہے، کیٛاہ حظ چھُ کران؟ چلو، أزکٮ۪ن بچن نا چھُنہٕ تیوٗت، مگر تاہم چھُکھ ژٕ خۄدایَن جان کوٚرمُت۔ شُکریہ، شُکریہ۔ پَکان چھُکھا گوٚبرا ٹھیٖک پٲٹھۍ؟ اَہَن حظ، شُکُر۔ مول موج چھا ٹھیٖک پٲٹھۍ؟ دُعا، دُعا۔ تُہۍ چھِو حظ ٹھیٖک؟ آ، الحمدللہ، الحمدللہ۔ نَرِ ما حظ اوس زیادٕ پَہَن؟ نہ، شُکُر خۄدایَس کُن، اَتھ اوس معموٗلی تَمہِ ساتہٕ ژےٚ توتہِ وٕچھو، اچھا، اچھا، اچھا۔ زیادٕ اوس نہٕ۔ تَلہٕ حظ یِکُن یورٕ حظ یہِ گٲڑۍ۔ چلو، چلو۔ مےٚ نہ حظ چھُنہٕ یقیٖنٕے گژھان، ٹوٹھ سَمکھے مےٚ حظ بیٚیہِ۔ اچھا، اچھا، گوٚبُر کوٚت درٛاو؟ ہتہٕ حظ کُنُے نہٕ حظ، گرٕ کُنُے چھُس لَوان۔ پٔکِو آز مےٚ سۭتۍ تُہۍ۔ بس، اللہ تعالیٰ دِنَے پٔکِو، عزت، پٔکِو، پٔکِو۔ عزت، عزت دِنَے رب العالمین۔ پٔکِو گوٚبُر، پٔکِو گوٚبُر۔ بیٚکہِ ساتہٕ، بس حظ، الحمدللہ۔ گوٚبرا، مےٚ اوس ژٕ اَکھتُے واریاہ ٹایم ژھانٛڈان۔ کیٛازِ ژےٚ کوٚرُتھ تَمہِ ساتہٕ ہٮ۪لپ اَتھ ڈاکٹرس واکٹرس نِش۔ کۄس کَتھ چھُکھ وَنان، کۄس کَتھ چھُکھ وَنان؟ چلو، اللہ تعالیٰ دِنَے ژےٚ تہِ عزت۔ یہِ حظ چھُ واریاہ مُبارک، نَتہٕ چھِنہٕ أزِکۍ جوان اَتھ سۭتۍ کینٛہہ۔ بے شک، بے شک، بے شک۔ تہٕ چلو، پَکھ وَلہٕ مے سۭتۍ نہ حظ۔ نہ حظ، وٕنکٮ۪س نہ حظ۔ وۄنۍ لَگَس نہ حظ، نہ، بس لیٹ گژھِ۔ ضوٚرَتھ ووٚرَتھ ما کینٛہہ؟ ہے، بس، رۄب دِتھ سوزے زیادٕ زیادٕ۔ چلو، چلو، ہسا نیرو بہٕ۔ اَدٕ حظ، اَدٕ حظ۔ کوٗتاہ اَصٕل چھُ گوٚبُر۔ اوترٕ ہسپتالَس منٛز یہِ بکار۔ ہے، مگر مےٚ پیٚیہِ کَتھ رَژھ اَکھ یاد۔ ہے، یہِ گوٚبرَے گوٚو۔ ثنا کوٗر ٲس مےٚ اوترٕ وَنان، یِہوٚے نفر اوس آمُت أمِس نِش جواب ژھانٛڈنہِ۔ بدقٕسمتی کیٛاہ سا گوٚو؟ خٲر، وَلہٕ وۄنۍ سہلٕے چھُ۔ ییٚمہِ ساتہٕ وۄنۍ یہِ سَمکھِ، تَمہِ ساتہٕ نِمو پانسٕے سۭتۍ یہِ۔ سۄے پَنٕنۍ فیکٹری چھِ۔ اچھا، بیٚہہ ژٕ ثنا کوٗرِ، بہٕ یِمَے صُبحَس سُلے۔ کینٛہہ چھُنہٕ پَرواے۔ ہَتَے گۄڈٕ کیٛاہ کَرٕ؟ مےٚ چھُ روٚف تہٕ زُف ژےٚ منٛز، مگر کیٛاہ کَرٕ، گَرِ تہِ چھُم نیٚچُو، نَتہٕ نَے گژھٕ ہا نہٕ بہٕ گَرٕ۔ بہٕ بیٚہمہٕ ہا ییٚتی۔ اَدٕ سا بیٚہہ۔ ممتازا، وَن تہٕ مےٚ ژٕ اَکھ کَتھ۔ وَن سا۔ اگرے یہِ رِشتہٕ گوٚو۔ ہتا اگر مت آو تہٕ پھِشلا۔ دَپ یہِ چھُ گوٚمُت رِشتہٕ۔ مےٚ مہ وَن یہِ کَتھ کینٛہہ۔ وۄنۍ زَن اوس نہٕ خۄدایَس منظوٗر یہِ رِشتہٕ۔ بس یہِ ژےٚ گوٚو زیر۔ تُلہ ژھۄپہٕ کر تہٕ کر ژھۄپہٕ۔ بہٕ ییٚکہِ ہوٚژٮ۪تھ ٲسٕس۔ ہے دوٚپمَے، أمِس کورِ ہا ؤنۍ زِ، دٔپۍزٮ۪س ہَشہِ ماجہِ ووٚننَے مےٚ خٲطرٕ تھاوُن سۄنہٕ وَس ہیٚرِ پٮ۪ٹھ بۄن تام۔ مےٚ یوت خٲطرٕ، باقٕے نا کٲنٛسی خٲطرٕ۔ گوٚو سۄنہٕ وَس۔ کُس چھُ ژھانٛڈان سۄن؟ ہتا اَدٕ کیٛاہ، سَرتَل ژھانٛڈان؟ وٕچھ کَمہٕ کَتھٕ چھُ کَران، دۄہَے روٗدُتھ یہِ کول۔ بہٕ چھَس دَپان، کَلہِ ژےٚ کَر یی عقل؟ کَر یی ژےٚ عقل؟ دۄہَے وَنیٛامَے، لالٕچ آسہِ ٲخرَس پھٕٹان۔ لالٕچ نَے گژھِ نہٕ زیادٕ کَرُن اِنسان۔ کر بدنام، کر محلس منٛز بدنام، محلہٕ ہا چھُے بوزان لالٕچ، لالٕچ۔ اَے، مےٚ کیٛاہ کھیوٚو وُنہِ تہٕ لالٕچ کٔرٕم؟ دوٚپمَے، وۄتھ اَژھ ژٕ اَندَر، بہٕ ہا نیرَے بازر تانٮ۪تھ۔ مےٚ آسہِ بازرَس ژےٚ گٔمٕژ خۄشِک۔ بہٕ اَنَے بازرٕ ژےٚ کینٛہہ تہٕ ژٕ بیٚہکھ ژھۄپہٕ کٔرِتھ۔ ہَتہٕ وۄتھ نیر، تھوٚد۔ نیر۔ وۄتھ اَژھ اَندَر۔ صرف چھےٚ یِمَے چایے یاژٕ۔ چاے اَندَر۔ سوٚت چایہِ، سوٚت چایہِ چٮ۪ہَکھ۔ بیٚیہِ کیٛاہ کھٮ۪کھ؟ وۄنۍ سوٚت چایہِ چھے ژامژٕ۔ لالا، ژٕ کر آکھ؟ گوٚبرو۔ ژٕ کر ٹھیٖک؟ اہن ٹھیٖک پٲٹھۍ۔ ژٕ کر آکھ؟ ژےٚ کیٛازِ گٔے ژیر گوٚبرا؟ آفسہٕ منٛزٕے ہا درٛاس ژیٖرۍ تھوڑا، پٮ۪ٹھٕ آس پایدٔلۍ۔ گٲڑۍ تہِ بَنییَم نہٕ کِہیٖنۍ۔ تَمے موٗجوٗب ہا گوٚم لیٹ۔ بوز گوٚبرا، اکھ مول تہٕ موج چھُنہٕ أمِس اولاد سٕنٛدِ خٲطرٕ پریشان آسان۔ تَوَے ہا پرٛژھمَے، کیٛازِ بہٕ اوسُس وُنیُک تانٮ۪تھ وۄنۍ دِوان۔ یے گوٚو تہٕ گوٚو کوٚت؟ گوٚبرا، مےٚ ہا باسان ژٕ چھُکھ یِہوٚے اُداس ہیوٗ۔ ہتا لالہٕ، نہ، بہٕ ہا چھُس ٹھیٖک۔ بہٕ ہا آس پایدٔلۍ۔ ہتا ووٚنمَے ہا زُو۔ نہ، مےٚ ہا چھُ باسان تھوڑا ژےٚ منٛز۔ نہ، ووٚنمَے ہا زُو پَنُن لالہ۔ نہ، بہٕ ہا چھُس ٹھیٖک۔ بہٕ ہا آس پایدٔلۍ۔ اَمہِ موٗجوٗب آیَم تھوڑا تھکاوٹ رَژھ کھنٛڈ۔ اچھا، ژھٕن سٲرسٕے بَلاے گوٚبرا، کینٛہہ چھُنہٕ پَرواے۔ کٕہٕنۍ کَتھ چھَنہٕ ضروٗری کَرنٕچ۔ اَکھ کَتھ چھِ اَسہِ ژےٚ مےٚ مٲلۍ پوٚتھرَن کَرٕنۍ۔ أسۍ ہا چھِ اورٕ یِوان تھٔکِتھ پھٕٹِتھ مٲلۍ پوٚتھٕر زٕ۔ پَتہٕ چھُ پٮ۪وان تھٔکِتھ پھٕٹِتھ تہِ وۄتھُن تھوٚد، تیار کَرُن۔ اَدٕ لالا، خٲرٕے چھا؟ ژٕ کیٛازِ چھُکھ مےٚ یِم کَتھٕ وَنان؟ بہٕ ہا چھُس سونٛچان گوٚبرا، زٔنۍ ہا چھِ گَرَس منٛز رحمت۔ سونٛچان اوسُس گوٚبرا، چٲنِس بارَس منٛز ژےٚ کَرہوے رِشتہٕ۔ گوٚبرا، ژےٚ نہ چھُنہٕ سینَس مےٚ کُن، ژٕ نہ چھُکھ نہٕ میٛانٮ۪ن کَتھَن سۭتۍ۔ بوز وۄنۍ گوٚبرا، بہٕ اوسُس وَنان، زٔنۍ چھِ گَرَس منٛز رحمت۔ بوٗزتھا گوٚبرا؟ اَہَن لالا، بوٗزُم۔ أتھۍ سۭتۍ اوسُس سونٛچان پنٛنِس ذہنَس منٛز۔ پنٛنِس ذہنَس منٛز اوسُس سونٛچان، ژےٚ ژھٕنہٕ ہے بہٕ رِشتہٕ کٔرِتھ۔ گوٚبرِ، کیٛاہ تام تہِ اوسُس بہٕ وَنان، ژٕ کَمَن ذہنَن؟ ہتا لالا، بہٕ اوسُس چونُے بوزان۔ لالا، ژٕ ہا چھُکھ پننہِ کامہِ گژھان۔ بہٕ ہا چھُس دۄہس آسان پکان بازرٕ مٔنٛزی۔ ہتہٕ، بوٗزۍ بوٗزۍ ہا چھُ روٗزِتھ گژھان۔ کوتاہ درٛۄجر چھُ۔ ہتا لالا، تِم تہِ ہا چھِ سانی بیٚنہِ بٲے۔ 40، 40، 45، 45 وَہرۍ۔ مٲنٛزِ اَتھِ دٲرِتھ ہا چھِ تِم۔ تِم نہ چھِنہٕ ہٮ۪کان بِچارٕ کِہیٖنۍ کٔرِتھ۔ کیٛاہ کَرِ غریٖب وٕنکٮ۪س خانٛدر، ییٚمِس بِچارَس نہٕ کٕہٕنۍ سہارٕ آسہِ؟ نِشانہِ ہا چھِ وٕنکٮ۪س خبر کوتاہ لگان۔ خانٛدرٕچ چھَنہٕ وۄنۍ کَتھٕے۔ کیٛاہ کَرِ اَکھ غریٖب؟ وُنہِ ہا أنۍ چٲنۍ نیٚچِوۍ کٔژ تام پونٛسَے۔ اَدٕ ژٕ چھُکھ خانٛدرٕچ کَتھ کَران۔ وٕنکٮ۪س وقتَس منٛز ہا چھُ بازر نیرُن واریاہ مُشکِل۔ لالا، ووٚنمَے ہا زُو پَنُن۔ کٔرِنۍ رۄب العالمیٖن ثواب پرٛٮ۪تھ کٲنٛسہِ غریٖبَس۔ تِہِنٛدے پاس اَسہِ تہِ۔ بہٕ نا پھِرٕ نہٕ چون۔ پَتہٕ ووٚنمَے ہا زُو لالا، بہٕ ہا دِمَے بَتہٕ رٔنِتھ۔ وۄتھٕ گوٚبرا، یِمَن خیالَن نہ پَزِ نہٕ ژےٚ گژھُن وُنہِ۔ ہتا لالا۔ خۄداے ہا چھُ خۄداے۔ ییٚلہِ خۄداے دِنَس پٮ۪ٹھ یِیہِ، تٲرٕے لَگہِ نہٕ گوٚبرٕ۔ وۄتھ، مہ آس یِمَن دٔلیٖلَن سَزان، وۄتھ ووٚنمَے زُو۔ ہتا لالا، وَلا۔ پَکھ سا گوٚبرا۔